وترفعنا بها أعلى درجات وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات. يا قاضي الحاجات، يا دافع البليات، ادفع بلياتنا يا شافي الأمراض، اشف أمراضنا يا حلال المشكلات، حل كل مشكلاتنا يا مسبب الأسباب. هيئ لنا سببا لا نستطيع له طلبا. اللهم يا منجي من الآفات والزلات والبليات، يا مجيب الدعوات، أجب دعوتنا، إنك على كل شيء قدير، وبرحمتك يا أرحم، يا أرحم، يا أرحم. آمين يا رب العالمين. الحمد لله، الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا وحامينا ومرشدنا وطبيب قلوبنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وسلم. أما بعد، فقد قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد، أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. وقال الله تبارك وتعالى في شأن حبيبه المصطفى صلى الله عليه وسلم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا. سٲری بآواز بلند، اللهم اللهم صل على وبارك وسلم عليهم. الصلاة والسلام عليك يا رسول الله. صلاة وسلاما عليك يا حبيب الله. صلاة وسلاما عليك يا خليل الله وأصحابك يا شفيعنا يوم الجزاء. آمنت بالله، صدق الله مولانا العظيم، وصدق رسوله النبي الأمين الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله. تمنا چھُم، تمنا چھُم، تمنا یا رسول۔ تمنا چھُم، تمنا چھُم، تمنا یا۔ بہٕ وۄتھرَے چشم دۄن پادن یمنا یا۔ بہٕ وۄتھرَے چشم دۄن پادن یمنا یا۔ معطر عنبرین مویو ہلال عید ابرویو۔ معطر عنبرین مویو ہلال عید ابرویو۔ دما دیدار خوشی دہمنا یا۔ اللہ دما دیدار خوشی رو دہمنا یا۔ تمنا چھُم، تمنا چھُم، تمنا۔ ژٕ میونُے دیٖن و ایمان چھُکھ غمن دادن مےٚ درمان۔ ژٕ میونُے دیٖن و ایمان غمن دادن مےٚ درمان۔ ژٕ میونُے ستر تہٕ سامان مولا جان۔ واے میانہِ نبیا، ژٕ میونُے ستر تہٕ سامان مولا جان، یا رسول اللہ۔ تمنا چھُم، تمنا، تمنا۔ نبی مرسلن اندر زِ بعد حق۔ غمخوار یار و ہم یاور معینا یا لا تمام۔ تمنا رسول اللہ، بہ وتھراے چشم دۄن پادن یمنا۔ یہِ عرضی سٲنۍ بوٗزِو نا، برزخ سانہِ روٗزِو۔ یہِ عرضی سٲنۍ بوٗزِو، برزخ سٲری ؤنِو، یہِ عرضی سٲنۍ بوٗزِو نا، برزخ سانہِ روٗزِو۔ واے میانہِ نبیا، پنُن امداد سوٗزِو۔ پناہ یا واے پنُن امداد سوٗزِو۔ پناہ یا رسول، تمنا چھُم تمنا۔ بہ گُدرُن کیٛاہ کرے گوشن، بہ اذنِ حق ژےٚ چھُے روشن۔ بہ گُدرُن کیٛاہ کرے گوشن، بہ اذنِ حق ژےٚ چھُے روشن۔ بہٕ چانے یاد چھُس توشن، ارہینا یا۔ بہٕ چانے یاد چھُس توشن، ارہینا یا رسول، تمنا چھُم۔ شہابِ کس نوازی کر کریمہ چارٕ سازی۔ شہابِ کس نوازی کر کریمہ چارٕ سازی۔ واے میانہِ نبیا، مےٚ اُفتادس یٲری کر تُلکھ نا یا۔ سٲری ؤنِو، مےٚ اُفتادس یٲری کر تُلکھ نا۔ رسول اللہ تمن۔ تمنا یا۔ ییٚمِس کڑچن لولن کل ژوٚل قلبس ادٕ تس منٛز۔ ییٚمِس کڑچن لولن کل ژوٚل قلبس چھم نا۔ بہ گردن الفتٕچ ہاکل مےٚ چھم نا۔ تمنا چھُم تمنا، تمنا۔ زمینس آسمانن منٛز مکانن لامکانن منٛز۔ زمینس منٛز مکانن منٛز لامکان، زمینس منٛز آسمانن منٛز مکانن منٛز لامکانن۔ شہر بن چانے بجیرو تھز بہر یا رسول اللہ۔ شہر بن چانے بجیرو تھزر بہر یا رسول اللہ۔ تمام۔ تمنا۔ خدا نُن چانہِ انہارے گٹہٕ ژٔجی چانہِ دیٖدار۔ خدا نُن چانہِ انہارے گٹہٕ ژٔجی چانہِ۔ وندے جان شاہ سرکار اغثنا یا۔ وندے جان شاہ سرکار اغثنا یا۔ لل علیلس لول بیمار خزینس گٔے جگر یارس۔ علیلس لول بیمار خزینس گٔے یار۔ نظر مشیتا انوار بنم نا۔ نظر مشتاق انوار بنم نا یا۔ تمنا۔ تمنا۔ بہٕ وۄتھرے چشم دۄن پان۔ یہ ہم نا یا رسول اللہ، یہ ہم نا یا اللہ، یہ ہم نا یا رسول اللہ۔ آمین۔ وصلی اللہ تعالی۔ على خير خلقه سيدنا محمد وعلى آله وأصحابه أجمعين۔ رۄبا سٲنۍ یِم تعریٖف کرٕنۍ قبوٗل۔ رۄبا سٲنۍ یِم نعت شریٖف پرٕنۍ قبوٗل۔ رۄبا یہِ کینٛژھا عرضی کٔرِتھ دربارگاہ محمد رسول اللہ۔ رۄبا کرناو یہِ سٲنۍ عرضی قبوٗل محمد رسول اللہ۔ رۄبا دِیِن اَسہِ از دیٖدار جناب محمد رسول اللہ۔ یا اللہ، از کر سٲنِس نارس گُلزار، از کر سٲنِس نارس گُلزار، از ییٚمہِ جماعت چٮ۪ن تمام عرضین دستخط۔ رۄبا، یِم یتھ جماعتس اندر بیمار، تِمن شفا، حٲضِر بیمارن شفا۔ رۄبا، سانٮ۪ن تمام مرضن بخش شفا۔ رۄبا، سانٮ۪ن جسمٲنی مرضن شفا، سانٮ۪ن روحٲنی مرضن شفا۔ آمین۔ وصلى الله تعالى على خير خلقه سيدنا محمد وعلى آله وأصحابه أجمعين۔ معزز، قابل قدر، بزرگان دین ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاكم الله أحسن الجزاء وخير الجزاء في الدارين۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ ییٚتٮ۪ن از بیٚیہِ پھِرِ جمع کٔرۍ یتھ عظیٖم جامعہس اندر۔ اللہ تعالیٰ ہس کُن کرو دعا، رۄبا دِ بار بار یِمن محفلن منٛز یِنُک توفیق اور بیٚیہِ دِ اَسہِ سلسلہٕ یتھ مسجد پاکس منٛز خصوصاً جمعہ دۄہ یِنُک توفیق اور باقی اوقاتن تہِ رۄبا سون یوٚت یُن تھٲیزِ پننہِ بارگاہہِ منٛز قبوٗل۔ تہٕ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تہٕ معزز سامعین، اللہ تعالیٰ کُن چھُ بے حد کرم تہٕ احسان، ییٚمۍ رۄبن أسۍ بے شمار نعمتو سۭتۍ نوٲزۍ۔ اور بٔڑ بار نعمت چھِ نعمت کبریٰ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ از ووت بیٚیہِ تہِ سانہِ زندگی اندر یہِ عظیٖم رٮ۪تھ، یِم عظیٖم ایام اور یہِ عظیٖم شب، یتھ شبس اندر رۄبن بُلوو پنُن محبوب جناب محمد رسول اللہ صلی اللہ علیہ وسلم اور کرنووُن لامکانُک سیر۔ یتھ شبس ناو چھُ شب معراج، شب معراج النبی صلی اللہ علیہ وسلم۔ صبحس چھُ انشاءاللہ الرحمن شب معراج۔ اور اتھ عظیٖم موقعس پٮ۪ٹھ چھُس بہٕ تمام مسلمانن مبارکباد پیش کران۔ اور اللہ تعالیٰ بوٗزِن یِم عظیٖم شب، دِیِن اَسہِ منعقد کرنُک توفیق اور اَمہِ کہِ وسیلہٕ کٔرِن سٲنِس نارس گُلزار، اَمہِ کہِ وسیلہٕ کٔرِن کٔشیٖرِ ہٕنٛدِس نارس گُلزار، کٔشیٖرِ ہُنٛد یُس باسان چھُ اَسہِ وٕنکٮ۪ن چھِ جایہِ جایہِ پریشٲنی، رۄبا از کر یہِ سٲنۍ پریشٲنی دوٗر بوسیلہ محمد رسول اللہ، بوسیلہ معراج النبی صلی اللہ علیہ وسلم۔ تہٕ معزز سامعین، اَمہِ کِس أتھۍ سلسلس اندر کٔرۍ اَسہِ واریاہ خطابات اَمہِ برونٛہہ تہِ۔ آسہِ تۄہہِ بوٗزمُت، پٔتِم خطبہٕ نہٕ کینٛہہ، پٔتِم جمعہ یُس اوس، اَتھ پٮ۪ٹھ کَرے مےٚ تھوڑا گُزٲرِش۔ تَمہِ پَتہٕ اوس محترم ظفر صٲب، یِمو تہِ آسہِ أتھۍ شب معراج سٕے متعلق، أتھۍ واقعہ معراج سٕے متعلق تہِ ترٛٲومٕژ روشنی۔ اور بارہا آیہِ تُہۍ بوزان تَمہِ سفرِ معراج، تَمہِ شب اسراء۔ ہٕکۍ تِم واقعات یِم پیش آیہِ یتھ شبس اندر۔ بلکہ ییٚلہِ وٕچھو أسۍ، معراج کوٚر نہٕ اکُے رسول اللہ صلی اللہ علیہ وسلمو کینٛہہ، بلکہ بے شمار معراج کرنو رۄبن پنُن محبوب جناب محمد رسول اللہ۔ معراج معنی گوٚو بلندی، علو، بلندی، بلکہ ہر کانٛہہ دۄہ اوس آسان معراج رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ مگر یُس وۄنۍ یہِ معراجٕچ ذِکر اتھ سورہ شریفس اندر چھِ، سورہ اسراہس اندر، گۄڈنِکٕے آیات کریمن اندر، اور اَمہِ کُے سُہ تذکر ییٚلہِ وٕچھو أسۍ سورہ نجمس اندر تہِ چھُ اللہ تعالیٰ مختلف جاین امہِ شبٕچ اور امہِ سفرٕچ ذِکر کران۔ تہٕ یہِ اوس سُہ سفر، یہِ اوس سُہ معراج، یُس معراج بروح و جسد چھُ کران محمد رسول اللہ۔ باقی یِم مواقع ٲسۍ، خوابس اندر ٲسۍ یِم معاملہٕ پیش یِوان۔ ترمذی شریفس اندر چھِ أکِس جایہِ روایت، بیان چھُ کران محمد رسول اللہ، فرماوان، مےٚ ہسا وُچھ أزچہِ رٲژ خواب، خوابس منٛز وُچھ مےٚ نوٗر اکھ۔ خوابس منٛز وُچھ مےٚ نوٗر۔ یہِ نوٗر ہسا اوس نوٗرِ پاکِ ذاتِ ذوالجلال حضرت اللہ۔ یعنی مےٚ ہسا وُچھ خداوند کریم خوابس منٛز۔ چھُ ترمذیس اندر اکھ روایت۔ مگر یہِ چھَنہٕ شبِ معراجس متعلق، یہِ چھُ اَمہِ ورٲے معراج۔ مےٚ ووٚن نا اَمہِ برونٛہہ تہِ واریاہ معراج کٔرۍ رسول کریمو۔ مگر تِم ٲسۍ خوابٕکۍ معاملہٕ۔ مگر آز یُس یہِ معراج کرنو ربن جناب محمد رسول اللہ، یہِ کرنووُن بیدٲری اندر۔ یہِ کرنووُن بیدٲری اندر۔ اتھ اندر آیہِ سوٲرۍ تہِ پیش کرنہٕ در خدمت محمد رسول اللہ۔ ورنہ ٲسۍ نہٕ نبی صٲب سوارِ ہٕنٛدۍ محتاج کینٛہہ۔ یُس مےٚ پٔتمہِ لٹہِ تہِ آسہِ تۄہہِ بوٗزمُت، یُس مےٚ عرفس اندر تتہِ تہِ کٔر مےٚ یہِ کتھ عرض کہِ یُس یہِ معراج، معراجس اندر براق آو پیش کرنہٕ، یہِ اوس نہٕ امہِ موٗجوٗب کہِ نبی صٲب کیٛاہ ہیٚکہِ ہا نہٕ یہِ سفر کٔرِتھ پننِس بلبوتس پٮ۪ٹھ، پننِس طاقتس پٮ۪ٹھ، یُس أمِس طاقت ربن اوس دیُتمُت۔ تتٮ۪ن اوس نہٕ براقُک طاقت مُجرا۔ انبیاہن چھُ مقام امہِ کھۄتہٕ تہِ تھوٚد۔ مگر ییٚلہِ وۄنۍ انبیاہو منٛز آسہِ امام الانبیاء محمد، مثلاً دِمو تۄہہِ اَمِچ اکھ لۄکٕٹ مثال۔ نبی پاک صلی اللہ علیہ وسلم کوٚر یہِ معراج کتھ پٮ۪ٹھ؟ براقس پٮ۪ٹھ کوٚر نا، براق سوٲرۍ ٲس۔ مگر ییٚلہِ أکِس جایہِ وٲتۍ، اَتٮ۪ن تِم چھَنہٕ موسیٰ کلیم اللہ، تٔمِس ٲسا سوٲرۍ؟ ٲسا؟ تٔمِس ما ٲس سوٲرۍ؟ ییٚلہِ پتہٕ وٲتۍ مسجد اقصیٰ اندر، تَتہِ ٲسۍ بیٚیہِ تہِ موسیٰ علیہ السلام۔ نبی صٲب اوس برونٛٹھٕے وٲتۍ استقبالس۔ ییٚلہِ پتہٕ آسمانن کھٔتۍ، تَتہِ ٲسۍ انبیاء بیٚیہِ۔ گوٚو، اَمیُک معنی گوٚو، نبی صٲبس ٲس سوٲرۍ، مگر انبیاء یِم اَمہِ ورٲے، یِمن سۭتۍ مُلاقات جایہِ جایہِ گوٚو نبی صٲبس، تِمن ٲس نہٕ سوٲرۍ، گوٚو، تِم ٲسۍ پننہِ طاقتہٕ یُس تِمن ربن اوس عطا کوٚرمُت، تِم ٲسۍ پانے واتان تَمے پتہٕ۔ وۄنۍ یُس چٲنِس تہٕ میٲنِس نبیَس یہِ سوٲرۍ آیہِ پیش کرنہٕ، یہِ اوس اعزاز۔ یہِ اوس، مثلاً، اگر أسۍ کانٛہہ مہمانِ خصوٗصیَس کٲنٛسہِ دعوت کرٕنۍ آسہِ، تِم چھِ أسۍ دَپان، ژٕ نہ حظ کٔرۍزِ نہٕ تکلیٖف، أسۍ سوزو گٲڑۍ تہِ یورَے۔ ژٕ نہ حظ کٔرۍزِ نہٕ تکلیٖف، أسۍ سوزو ژےٚ خدمت گار تہِ یورَے۔ گوٚو، یہِ چھا اعزاز کِنہٕ بدل کینٛہہ؟ یہِ چھُ اعزاز۔ ییٚلہِ کانٛہہ مہمانِ خصوٗصی آسہِ، مثلاً، اگر نیٚبرٕ پٮ۪ٹھ أمِس مہمانَس تَرُن آسہِ، اگر نَے نٮ۪بر گژھو، کم از کم توتہِ گژھو ایئرپورٹ۔ گژھو سا؟ ہے، گژھو سا؟ یہِ چھا اعزاز کِنہٕ کیٛاہ؟ نتہٕ ییٚمِس مہمانس ہوٲیی سفر پیوٚو کرُن، جہازس پیوٚو کھسُن، تٔمِس تگہِ نا گاڑِ کھسُن کینٛہہ؟ تٔمِس تگہِ نا گاڑِ کھسُن کینٛہہ؟ تی حظ؟ تٔمِس تگہِ گاڑِ کھسُن، مگر یُس أسۍ تٔمِس ایئرپورٹ تام گژھان چھِ یا ریلوے سٹیشن تام گژھان چھِ یا کُنہِ تہِ جایہِ تٔمِس استقبال کران چھِ، یہِ چھُ آسان أمِس مہمانس اعزاز۔ کیٛاہ چھُ آسان؟ توے دوٚپُس ربن، دوٚپُس، اے میانہِ محبوب، یِم باقی انبیاء، یِم تہِ کرن امہِ رٲژ سفر۔ اکھ سمکھی ژےٚ پننہِ قبرِ منٛز، جیسا کہ سیدنا موسیٰ کلیم اللہ، رأیت موسیٰ فی قبری وہو قائم یصلی۔ مےٚ ہسا وُچھ موسیٰ علیہ السلام، سُہ اوس قبرِ منٛز، سُہ اوس کھڑا، سُہ اوس پران صلات۔ سُہ اوس پران صلات۔ ییٚلہِ پتہٕ اوٚت وٲتۍ، مسجد اقصیٰ، تتہِ وُچھُکھ بیٚیہِ تہِ موسیٰ علیہ السلام۔ نبی صٲب اوس برونٛٹھٕے وٲتۍ، تِمن ٲس نہٕ سوٲرۍ، تِم ٲسۍ پانے واتان پننہِ طاقتہٕ۔ مگر نبی صٲبس یُس سوٲرۍ آیہِ اَمہِ دۄہ پیش کرنہٕ، گٔے نہٕ سوٲری یوت کینٛہہ، بیٚیہِ خٲدِم ہٮ۪تھ۔ بیٚیہِ نہٕ اَکُے خٲدِم، اَکُے خٲدِم نہٕ کینٛہہ، جبریٖلٕے یوت نہٕ کینٛہہ۔ ییٚلہِ جبریٖل اوس، ییٚلہِ وٕچھو أسۍ، سُہ اوس پتہٕ سفرس منٛز سۭتۍ، مگر ییٚلہِ سٹارٹس وٕچھو، جبریٖلٕے یوت آو نہٕ کینٛہہ، بلکہِ جبریٖل آو 70,000 ملک ہٮ۪تھ۔ در خدمت محمد، یہِ اوس اعزاز۔ اگر پتہٕ یُس یہِ باقی سفر گوٚو، تَمہِ پتہٕ ٲسۍ سۭتۍ آسان جبریٖلٕے یوت خٲدِم سۭتۍ، ایز گارڈ، ایز خادم۔ جبریل اوس سۭتۍ ایز خادم کٔمِس؟ جناب محمد صلی اللہ علیہ وسلم۔ تہٕ لہذا میانیو عزیزو، اَسہِ چھُ واقعہ معراج بوٗزمُت، مگر أکِس أکِس واقعہس، اَکہِ اَکہِ واقعہ منٛز کَڑہو أسۍ جوہر۔ اَمہِ منٛز کَڑہو أسۍ فلسفہٕ۔ اَمہِ منٛز کیٛاہ فلسفہٕ؟ اَکھ گوٚو واقعہ معراج، بیٛاکھ گوٚو فلسفہ معراج۔ واقعہ معراج چھُ پَتہٕ۔ حطیٖم پٮ۪ٹھ درٛاے رسول اسلام وتہِ منٛزٕے اکھ ساتھ۔ وتہِ کم معاملہ تۄہہِ پیش، یہِ چھُ واقعہ۔ مگر أکِس أکِس واقعہس منٛز چھُ سبق۔ أکِس أکِس واقعہس منٛز چھُ، اَتھ منٛز چھُ سبق، اَتھ منٛز چھُ سَنٮ۪ر، اَتھ چھِ وضاحت کرنٕچ ضروٗرت۔ اَمہِ منٛز چھُ ہزار مسلہٕ یِم اَسہِ وٕنکیٚن درپیش چھِ۔ مگر اگر أسۍ واقعہ معراجس تام ہٮ۪مو، اَمہِ منٛز چھُ سُہ فلسفہٕ نیران، یُس فلسفہ چھُ، یہِ سبق چھُ دِوان کہِ کُس تھزر کوٚر ربن عطا جناب محمد صلی اللہ علیہ۔ حبیب۔ بہرحال میانیو عزیزو، واقعہ معراجس منٛز چھُ اَسہِ بوٗزمُت، یہِ کیٛاہ سا بیان چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، ییٚمہِ دۄہ یہِ شب، ییٚمہِ دۄہ یہِ شب آو، ییٚمہِ دۄہ یہِ 27ہِم شب آو، اَمہِ دۄہ آو جبریل۔ سُہ براقُک انتخاب وغیرہ، کیونکہ بہٕ کرٕ نہٕ دۄہراونہٕ وۄنۍ تِم بیٚیہِ تہِ تِم واقعات کینٛہہ، چھِ پتہٕے أسۍ کَمہِ آیہِ کوٚر ربن اَمہِ براقُک تہِ اہتمام، انتظام، انتخاب کَمہِ آیہِ کوٚر پتہٕ جبریلن، کِتھ پٲٹھۍ ژورُن سا جہان سُہ براقُک منٛز اکھ براق۔ تِم چھِ اَسہِ بارہا بوٗزمٕتۍ۔ مگر ییٚمہِ ساتہٕ حٲضِر گوٚو در خدمتِ جناب محمد رسول اللہ، یہِ جبریل، أمۍ ترٛوو پنُن سر ناز، بوسہٕ دِتُن نبی صٲبنِس سٕنٛدٮ۪ن پایہِ نازن، اور یِتھے پٲٹھۍ کوٚرُن بیدار محمد رسول اللہ۔ اتھ منٛز کرٕ نہٕ بہٕ زیادٕ وضاحت، تِکیازِ اتھ چھِ اَسہِ کٔرمٕژ وقتس پٮ۪ٹھ وضاحت۔ پٔتمہِ جمعہس منٛز سُہ آسہِ تۄہہِ بوٗزمُت۔ ہاں؟ کافور چھِ یِم چشمہٕ ربن أمِس جبریلس عطا کٔرمٕژ۔ فرمونس، چھُ مےٚ تَمے ساتہٕ اَمے موٗجوٗب یِم کافور چھِ یِم چشمہٕ بنایمٕژ۔ کافور چھُ آسان سرد۔ کافور چھِ یِم چشمہٕ تہٕ روٚف اَمے موٗجوٗب بنایمٕتۍ، تاکہِ اَکہِ دۄہ میلہِ ژےٚ موقعہٕ نبی صٲبنِس دربارس منٛز گژھنُک۔ ژٕ گژھکھ بہرحال، مگر اَمہِ دۄہ میلہِ ژےٚ بدل اندازس منٛز۔ ایز اے خادم گژھکھ ژٕ پیش در خدمت محمد رسول اللہ۔ تَمہِ ساتہٕ آسہِ آرام ناز تھوٚومُت میٲنۍ محبوبن۔ تَمہِ ساتہٕ لگنہٕ یِم بیدار کرنس نبی صٲبس۔ سُہ چھُے نہٕ عام، سُہ چھُے نہٕ عام شخصیت چھے نہٕ نبی، کہِ ژٕ کرہَس نرِ تھپھ تہٕ تُلہَن۔ تتہِ گژھی نہٕ بے ادبی گژھٕنۍ، تتہِ گوٚژھ ادبُک خیال۔ تہٕ بہرحال، امہِ پتہٕ ییٚلہِ وۄنۍ برونٛہہ کُن درٛاے، برونٛہہ کُن یہِ سفر شروع گژھان، نیران چھُ رسول اللہ صلی اللہ علیہ وسلم، تشریف چھِ نِوان۔ اتھ اندر چھِ یہِ کتھ مےٚ اکہِ دۄہ ؤنمٕژ، تہٕ از تہِ کرٕ بہٕ یہِ عرض۔ گۄڈٕنیتھ آو شق صدر کرنہٕ۔ سیٖنے مُبارک آو چاک کرنہٕ۔ برابر یۄس یہِ، ییٚتہِ پٮ۪ٹھ یہِ سیٖنٕچ أڑِج چھِ شروع گژھان، أڑجہِ بۄن یُس یہِ نرم چھُ، اَمہِ نرمہِ پٮ۪ٹھ برابر کوٗنہِ بۄن۔ ییٖژہن آیہِ چاک کرنہٕ۔ شق کرنہٕ۔ رسول اللہ۔ امہِ پتہٕ آو، یہِ چھُ بیان کران پانے محمد رسول اللہ۔ یہِ چھُنہٕ بدل کانٛہہ بیان کران، یہِ چھُ سُہ نبی کران پانے بیان، ییٚمِس نبیَس سۭتۍ یہِ واقعہ پیش آو۔ فرمان، ییٚلہِ ییٖژہن یِم چاک آیہِ کرنہٕ، امہِ پتہٕ آو دِل مبارک کڑنہٕ نٮ۪بر۔ امہِ پتہٕ آو دِل مبارکس سۭتۍ چیٖر ترٛاونہٕ۔ ہے، دِل مبارک آسہِ دِل مبارک۔ امہِ پتہٕ آیہِ دِل مبارکس تہِ ایز اے یِتھ پٲٹھۍ سرجری چھِ گژھان، چاک آو کرنہٕ۔ امہِ منٛز آیہِ اکھ خوٗنہٕ رس نٮ۪بر کڑنہٕ۔ امہِ پتہٕ آو یہِ آبِ زمزم سۭتۍ چھلنہٕ۔ مگر یُس یہِ آبِ زمزم چھُ، یہِ اوس آمُت سۄنہٕ سٕنٛزِ تَشہِ، سۄنہٕ سٕنٛزِ نارِ منٛز اَننہٕ۔ کَتھ منٛز؟ سۄنہٕ سٕنٛزِ نارِ منٛز اوس اَننہٕ آمُت۔ یہِ کُس چھُ بیان کران؟ وٕچھِو حقیٖقت مصطفیٰ کیٛاہ۔ اگر أکِس عام اِنسانَس ہارٹَس گٔے سرجری، یہِ ہیٚکیٛاہ پانہٕ وٕچھِتھ لایِو؟ لایِو ٹیلی کاسٹ ہیٚکیٛاہ وٕچھِتھ؟ یہِ چھُ پانے وٕچھان محمد عربی۔ گوٚو یۄس یہِ نبی سٕنٛز حقیٖقت چھِ، اَتھ مہ کرن جسمس منٛز بنٛد۔ یہِ مہ کرُن جسمس منٛز بنٛد۔ میون نبی چھُنہٕ جسمُک محتاج۔ اگر ژےٚ تہٕ مےٚ سۭتۍ یی اگر کٲنٛسہِ سرجری گژھان، ٹوٹل ہارٹ سرجری گژھِ، سُہ ہیٚکیٛاہ پانہٕ وٕچھِتھ؟ ییٚلہِ کٲنٛسہِ ہارٹس آو چیٖر ترٛاونہٕ، ہارٹس آیہِ سرجری کرنہٕ، پتہٕ ہیٚکیٛاہ سُہ تیٖتِس کالس زِندٕ روٗزِتھ؟ سُہ چھُ تیٖتِس کالس مردٕ گژھان، عام انسان، سُہ چھُ مردٕ گژھان تیوٗت کال۔ سُہ ہیٚکہِ نہٕ پانہٕ یہِ واقعہ وٕچھِتھ۔ نہ، اتھ دوران، اکھ گوٚو، یہِ چھُ پانے مُلاحظہٕ فرماوان محمد عربی۔ بیٛاکھ گوٚو، یہِ کٲم ٲسۍ فرشتہٕ کران۔ کیٛاہ ٲسۍ کران؟ فرشتہٕ۔ یہِ کٲم انجام دِوان دِوان یۄس کتھ باتھ فرشتن درمیان گٔے، تِم چھِ بوزان محمد۔ یہِ کیٛاہ چھُ حقیٖقت محمد رسول اللہ؟ گوٚو، وۄنۍ چھُ نبی ژےٚ تہٕ مےٚ ہیوٗ اِنسان، وۄنۍ چھُ ژےٚ تہٕ مےٚ ہیوٗ اِنسان۔ مگر اتھ منٛز ہٮ۪کو نہٕ نبی صٲبُن حقیٖقت قید کٔرِتھ کینٛہہ۔ نبی صٲبَس چھَنہٕ اَکٕے شان کینٛہہ۔ ژےٚ تہٕ مےٚ چھُ اَکٕے شان، أسۍ چھِ بشر۔ نبی صٲب چھُ سید البشر۔ بشریتس منٛز تہِ چھُ سید۔ اعلیٰ عرفہ۔ نبی صٲبٕنۍ ذات، سید البشر۔ مگر امہِ ورٲے چھُ نبی صٲبس ہزارہا شان حٲصِل۔ امہِ ورٲے تہِ چھُ نبی صٲبس ہزارہا شان، ہتہٕ بٔدۍ شان حٲصِل۔ ییٚمہِ دۄہ یہِ بشریتس آیہِ سرجری کرنہٕ، دِلہِ مبارک آو چیٖر، یہِ چھِ بشریت۔ مگر امہِ دۄہ اوس نبی صٲب بدل شانہٕ یہِ سورُے وٕچھان۔ امہِ پتہٕ مگر یہِ واقعہ چھُ اَکہِ دۄہ پیش آمُت، یہِ چھُ ترٛیٚیہِ پھِرِ آمُت پیش۔ کٔژِ پھِرِ؟ اکھ گوٚو ییٚمہِ ساتہٕ 30 ٲسۍ رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ دایہِ حلیمہ نِش عالمِ شیر خارگی ہُنٛد واقعہ، تَمہِ ساتہٕ تہِ آو یہِ واقعہ پیش۔ دوٚیِم، ییٚمہِ ساتہٕ گۄڈٕنِچ وحی گٔے نٲزِل برذاتِ محمد، تَمہِ برٛونٛہہ وحی نٲزِل گژھنہٕ برٛونٛہہ یہِ واقعہ پیش۔ دوٚیِم، ییٚمہِ ساتہٕ معراج چھُ کران محمد، یِم چھِ ترٛےٚ واقعہ، یِم تمام محدثو صحیح دِتھ کران، سندن، متنن تمام، ہر اعتبار چھُ صحیح، صحیح احادیث۔ چھُنہٕ کانٛہہ واقعہ یتھ منٛز کانٛہہ کُنہِ قٕسمُک کانٛہہ ضعف آسہِ۔ تہٕ بہرحال ییٚلہِ یہِ واقعہ گوٚو، امہِ پتہٕ چھُ عرضی کران جبریل دربار واحد محمد رسول اللہ، أنِو حض وۄنۍ براقس پٮ۪ٹھ تشریف۔ اتھ منٛز تہِ چھِ واریاہ معاملات، چونکہ شبس پٮ۪ٹھ کرو، کیازِ برونٛہہ پہم پکو۔ یعنی گۄڈٕ چھُ نبی رحمت مانان براقس پٮ۪ٹھ کھسُن۔ ہے، یہِ چھُنا اعلیٰ، اعلیٰ مرتبہ چھُنا؟ رۄبہٕ اوس اعلیٰ سے اعلیٰ مرتبہ آسان رسول کریم۔ وۄنۍ آز چھُ بظٲہر رۄبن جنت سجٲومٕتۍ، جہنمٕکۍ دروازٕ بند کٔرمٕتۍ۔ اور حورو چھُ نوٚوُے لباسا لوگمُت، شادمان چھُ آسمان و زمین چھُ شادمان کہ آز چھُ سفر معراج کرُن جناب محمد عربی۔ بلندی، بلند شان چھُ امہِ دۄہ عطا گژھن واجٮ۪ن رسول کریمس۔ مگر فرماوان، ییٚلہِ براقس پٮ۪ٹھ کھسُن چھُ رسول کریم صلی اللہ علیہ وسلم، امہِ ساتہٕ تہِ چھُ نبی فرماوان أمِس جبریلس، جبریل، بہٕ کھسا براقس؟ بہٕ کھسا براقس؟ آز کرٕ بہٕ آسمانن تہٕ زمینن ہُنٛد سیر، مگر مےٚ چھُ وٕنکیٚس پٮ۪وان یاد پنٕنۍ گۄنہگار اُمت۔ اللہ اکبر کبیرا۔ سُہ چھُنہٕ کانٛہہ موقعے یتھ موقعس پٮ۪ٹھ نہٕ نبی صٲبن پنٕنۍ گۄنہگار اُمت یاد کٔرمٕژ آسہِ۔ ییٚتہِ چھُ اِنسانس کانٛہہ شخص چھُ، أمِس چھُ دُنیٲوی عہدٕ میلان، دُنیٲوی کُرسی میلان، أمِس چھُ سورُے مٔشِتھ گژھان، أمِس نہٕ یاد پتہٕ روزان، أمِس نہٕ مول موج وقتس پٮ۪ٹھ یاد، أمِس نہٕ بیٚنہِ بوے یاد، أمِس نہٕ کٕہٕنۍ یاد، یہِ آسان پننِس یتھ نشیٖس عالمس اندر۔ ییٚمہِ ساتہٕ أکِس اِنسانس یہِ معموٗلی کانٛہہ پوسٹ میلان چھُ دُنیاہس اندر، مگر ییٚمہِ دۄہ یُس پوسٹ میلان چھُ رۄب سٕنٛدِ دربارٕ منٛز جناب محمد عربی، ہر موقعس پٮ۪ٹھ چھُ گۄڈٕ نبی کران کٔمِس یاد؟ پننِس گۄنہگار اُمتس۔ یِتھے پٲٹھۍ محشر کِس میدانس اندر ییٚلہِ مقامِ محمودس پٮ۪ٹھ کھڑا گژھِ محمد عربی، مقامِ محمود چھُ سۄ کُرسی یۄس کُرسی خدایس لرِ آسہِ۔ خدایہِ سٕنٛدِس ذاتس لرِ آسہِ یہِ کُرسی لٲگِتھ، سجٲوِتھ آسہِ۔ سٲری آسن وٕچھان، اما کُس ذات آسہِ یتھ مقامِ محمودس پٮ۪ٹھ کھڑا گژھن واجٮ۪ن آسہِ۔ ومن اللیل فتہجد۔ ییٚمہِ ساتن تہجد یُس نماز چھِ، یہِ ٲس فرض جناب محمد عربی صلی اللہ علیہ وسلم۔ اَسہِ پٮ۪ٹھ کۭژاہ نماز چھِ فرض؟ پانٛژھ۔ وُچھ نبیَس تہٕ اُمتَس کۭژاہ فرق گژھِ۔ ژےٚ تہٕ مےٚ چھِ پانٛژھ نمازٕ فرض، مگر رسول کریمس پٮ۪ٹھ آسہٕ شےٚ نمازٕ فرض۔ کۭژاہ؟ اکھ گٔے یِم پانٛژھ وقت، بیٚیہِ اوس نمازِ تہجد تہِ فرض کٔمِس پٮ۪ٹھ؟ جناب محمد عربی۔ اور یُس یہِ مقام محمود میلن وول، یہِ چھُ اَمہِ کِسٕے شُکرانس اندر پران محمد عربی۔ یہِ چھُ سۄ تھٔز تہٕ اعلیٰ کُرسی، یتھ پٮ۪ٹھ ترس اوس جٲری۔ واے اَسہِ میلہِ نا یہِ مقام؟ مگر نبی رحمتو فرموو، یہِ مقام میلہِ کٔمِس؟ محمد صلی اللہ علیہ وسلم۔ توے فرمووُکھ، ییٚلہِ اذان آسن پران، اذان ہسا ٲسۍزیو جواب دِوان۔ ہر کُنہِ لفظس، ہر کُنہِ حرفس یُس مؤذن آسہِ ادا کران، اتھ گژھِ سۭتۍ سۭتۍ بوزن وٲلۍ گژھن یہِ پٔتۍ کِنۍ دۄہراوٕنۍ۔ بوزن وٲلۍ گژھن پٔتۍ کِنۍ۔ ییٚلہِ وۄنۍ اذان آسن مۄکلاوان پٔرِتھ، تمہِ پتہٕ گژھِ دعا کرُن۔ بانگہِ ہُنٛد دعا۔ سارنٕے چھا یاد؟ ییٚمِس نہٕ یاد آسہِ، سُہ گژھِ یاد کرُن۔ یہِ پرُن چھُ وٲجِب۔ بانگہِ ہُنٛد دعا۔ اتھ منٛز چھُ مقام محمود ذِکر۔ یہِ نہ چھُ امہِ موٗجوٗب أسۍ منٛگو نبی سٕنٛدِ خٲطرٕ خۄدایس مقام محمود تہٕ ژٕ تہٕ بہٕ کُس گٔے۔ یہِ ہا چھُ رۄبن دیُتمُت کٔمِس؟ محمد رسول اللہ۔ مگر وۄنۍ یُس یہِ تۄہہِ حُکم چھُ نا میلان، اتھ منٛز چھُ راز۔ یعنی اتھ منٛز چھِ ژےٚ پنٕنۍ بڑٲیی، تاکہ تمے وسیلہٕ کری ژےٚ قیامتس اندر شفاعت محمد۔ تۄہہِ چھو کتھ فکرِ تران؟ یِتھ پٲٹھۍ درود چھُ، درود چانہِ درود پرنہٕ سۭتۍ نہ پرنہٕ سۭتۍ پیٚیہِ نہٕ نبی سٕنٛدِس ذاتس فرق، کیازِ تُہنٛدِس ذاتس پٮ۪ٹھ چھُ درود پران رب العالمین۔ دُنیا منٛز پٔرۍتن، نبی سٕنٛز شان چھِ تیٚلہِ تہِ بُلند تہٕ بالا۔ کیازِ ییٚمِس درود خانہ آسہِ پانہٕ مولا، تٔمِس کیٛاہ چانٮ۪ن تہٕ میانٮ۪ن درودن ہٕنٛز ضروٗرت؟ مگر وجہ کیٛاہ؟ تیٚلہِ کیٛازِ چھُ ژےٚ حُکم ژےٚ تہٕ مےٚ درود پرُن؟ تِکیٛازِ فرموو رسول اللہ صلی اللہ علیہ وسلم، یُس اَسہِ پٮ۪ٹھ اکھ درود پرِ، رۄب کرٮ۪س 10 رحمتہٕ نٲزِل۔ گوٚو فٲیدٕ کٔمِس؟ اَسی، پانسٕے فٲیدٕ۔ نبی صٲب چھُ سانہِ درودُک محتاج۔ یِتھَے پٲٹھۍ باقی دُعا یُس چھُ، یہِ چھُکھ نہٕ ژٕ طلب کران نبی صٲب سٕنٛدِ خٲطرٕ خۄدایَس منٛگان، أمِس دِتہٕ، نبی صٲبَس دِتہٕ مقامِ محمود۔ بظٲہِر چھُ اَسہِ یی باسان، مگر دراصل یہِ مقامِ محمود چھُ رۄبَن عطا کوٚرمُت۔ اَمہِ کِس شُکرانَس منٛز چھُ نبی صٲب، سون نبی نمازِ تہجد تہِ ادا کران۔ شُکرانَس منٛز چھُ تیٚلہِ کانٛہہ کٲم یِوان کرنہٕ، ییٚلہِ پَتہٕ سُہ چیٖز آسہِ یِوان عطا کرنہٕ۔ مگر اتھ منٛز چھُ راز کہِ ژےٚ تہٕ مےٚ کرِ قیامتس اندر شفاعت محمد صلی اللہ علیہ وسلم۔ مگر اتھ جایہِ تہٕ نبی صلی اللہ علیہ وسلم گۄڈٕ کران یاد کٔمِس؟ گۄناہگار اُمتس۔ دوٚپنس، اے جبریل، مےٚ چھُ معلوم اللہ تعالیٰ ہن چُن حظ زبان براق میانہِ خٲطرٕ، مےٚ دیُتُن یہِ اعزاز، مےٚ کھالہِ آسمان، مےٚ کرنایہِ زٔمیٖنن تاکہِ تحت الثریٰ تام تمام زٔمیٖنن ہُنٛد سیر، تمام مخلوقاتن ہایہِ ذاتِ پاکِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ بُلند مقام، یہِ چھُ عظیٖم مقام۔ مگر اے جبریل، مےٚ چھُ یاد پٮ۪وان قیامت ییٚلہِ برپا سپدِ، ییٚلہِ آسمان، ییٚلہِ آفتاب آسہِ نزدیٖک اتھ زٔمیٖنس، بلکہِ آفتابُک بُتھ آسہِ تَمہِ دۄہ زٔمیٖنس کُن، لُکھ آسن عرقس منٛز غرق گٔمٕتۍ، کنن تام آسن لُکھ گٔمٕتۍ عرقس منٛز غرق۔ میٲنۍ اُمت آسہِ پریشان، مگر بہٕ کھسہٕ وٕنکٮ۪ن براقس، یہِ اعلیٰ مقام کرٮ۪م رۄبس حٲصِل، رۄبس عطا۔ مگر قیامتس منٛز گۄناہگار اُمت میٲنۍ کیٛاہ کرِ؟ تِہنٛدِ خٲطرٕ گژھِ کینٛہہ آسُن، تِہنٛدِ شفاعتُک گژھِ بندوبست آسُن۔ فرماوان جبریلس کوٚر رۄبن حُکم، دوٚپنس، اے جبریل، عرض کر میٲنِس نبی سٕنٛدِس خدمتس اندر۔ فرمان رۄب چھُے فرماوان، ییٚمہِ آیہِ مےٚ ژےٚ آز کوٚرمَے اعزاز، اعزاز کوٚرمَے عطا، کہِ مےٚ حظ کھوٚت پننِس براقس، چانہِ خٲطرٕ کوٚرُم یوٗتاہ انتظام، چانہِ ملاقاتُک کوٚرُم یوٗتاہ انتظام۔ بہٕ رۄبا چھُسے وعدٕ کران، بہٕ حض دِمے ژےٚ قیامتس اندر اجازت، ییٚمہِ کہِ اجازت سبب ییٖتیٛاہ تہِ یژھکھ جنتس ژانٕنۍ، تیٖتیٛاہ ژانہٕ جنتس۔ سبحان اللہ۔ یہِ سہولت اُمت خٲطرٕ یژھکھ، بلکہِ تیٖژاہ سہولت تہِ کرے عطا، تیوٗتاہ مقام تہِ کرے عطا، ییٚمہِ سۭتۍ ژٕ رٲضۍ گژھکھ یا رسول اللہ۔ ییٚمہِ سۭتۍ ژٕ رٲضۍ گژھکھ۔ تیوٗتاہ کرے بہٕ ژےٚ عطا قیامتس اندر۔ تیوٗتاہ کرے بہٕ ژےٚ عطا، ییٚمہِ سۭتۍ ژٕ رٲضۍ گژھکھ۔ سون نبی چھُ ونان رٲضۍ کَمہِ سۭتۍ گژھِ؟ یہِ گژھِ بوٗزِتھ۔ سون نبی کَمہِ سۭتۍ گژھِ رٲضۍ؟ اگر رۄب سٲنِس نبیَس اعلیٰ سے اعلیٰ مقام یوت عطا کرِ نا، مگر قسم بخدا سون نبی گژھِ نہٕ تَمہِ سۭتۍ تہِ رٲضۍ۔ سون نبی گژھِ خدایَس تَمہِ ساتہٕ رٲضۍ، ییٚمہِ ساتہٕ نبی سُنٛد اکھ اکھ اُمتی جنتس منٛز آسہِ۔ کیازِ؟ شفیق تہٕ رفیق چھُ اُمتس جناب محمد رؤوف الرحیم محمد۔ یِم شےٚ شرکٕچ نِشٲنی چھےٚ، سۄ بوٗزِو۔ اگر تۄہہِ فتوا دیُن چھُو، دِیِو فتوا۔ رؤوف الرحیم چھُ لقب کٔمِس؟ خدایس، مگر تٔمۍ خداین فرموو، رؤوف الرحیم چھُ محمد۔ تُہۍ چھِو کتھ فِکرِ تران؟ کوٚت گٔے تِم شرکٕچ نِشٲنی؟ کٔرِو جواب، کٔرِو۔ چھُ قرآن فرماوان، رؤوف الرحیم چھُ محمد رسول اللہ۔ یہِ رۄب سٕنٛز شان ٲس۔ اتھ منٛز تہِ کوٚر رۄبن پنُن نبی دٲخل۔ اتھ منٛز تہِ کوٚر نا دٲخل۔ مےٚ ہٲوتو کۄس جایا چھو سۄ، یتھ جایہِ نہٕ رۄبن پانس سۭتۍ تھوٚو محمد۔ مگر اکھ جاے چھےٚ، سۄ گٔے ذاتٕچ جاے۔ ذاتُک مقام۔ یعنی ییٚتٮ۪ن ذاتٕچ کتھ آسہِ، عبادتٕچ کتھ آسہِ، یوٗت تہِ نبیَس چھُ یوٗتاہ مقام، تیٚلہِ تہِ شوٗبہِ نہٕ نبیَس عبادت۔ عبادت چھِ تیٚلہِ تہِ کٔمِس؟ رب العالمین۔ سجدٕ شوٗبہِ نہٕ نبیَس، سجدٕ چھُ صرف کرُن کٔمِس؟ أکِس خدایس۔ بس، أتی یوت تھاوُن پانس نِش جدا نبی۔ مگر بیٚیہِ یِم باقٕے مقام چھِ نا، أکِس جایہِ تھاوُن نبی پانس نِش جدا۔ ژٕ کَمہِ رلاومُت چھُکھ؟ أسۍ رلاوہون تیٚلہِ نبی خدایس سۭتۍ، ییٚلہِ خداین الگ آسہِ ہے تھوٚومُت، ییٚلہِ نہٕ الگٕے تھوٚوُن، أسۍ کَتھ رلاوو؟ تٔمۍ الگٕے چھا تھوٚومُت؟ بہرحال میانیو عزیزو، اَمہِ پتہٕ ییٚلہِ وۄنۍ ہٮ۪وان چھِ نبی صٲب کٔمِس پٮ۪ٹھ سوار گژھُن؟ براقس پٮ۪ٹھ۔ اللہ۔ یہِ چھِ تِژھ راتھ، اَمہِ دۄہ چھُ رۄب یژھان نبی سٕنٛدِ وسیلہٕ خٲر نیرُن۔ أمۍ براقن کوٚر عرض، أمۍ براقن کٔر تھوڑا بہت سُستی، کٔرٕن اظہار گۄڈٕ۔ أمۍ ووٚن جبریٖلن، دوٚپُن، "ہے جبریٖل، ژےٚ چھے نہٕ پتہ، امام الانبیاء، تاجدار انبیاء، ژےٚ چھے پانس تہِ یہِ پتہ، براقو منٛز ژورمکھ ژٕ براق، ورنہ ٲس چانہِ کھۄتہٕ براق ہشاکہِ خۄش تہٕ خۄشحال۔ یِم دپان ٲسۍ، اَسہِ پٮ۪ٹھ گژھِ سوار محمد عربی۔ وۄنۍ چھُکھ ژٕ یتھ دربارس منٛز وٲتِتھ، تتہِ دوٚپُکھ، کُنہِ پٲٹھۍ کرن نا نبی قبوٗل۔ یوٚت وٲتِتھ چھُکھ ژٕ سُستی، یہِ چھُ نہٕ پتہ ژٕ کمن لوکن چھُکھ کھڑا۔" دوٚپنس، تیٚلہِ توے تہِ چھُس نا کران۔ یہِ چھُنہٕ مےٚ توے نبی سٕنٛدِ مقام پتہ، توے چھُم وجہ، دوٚپُن، مےٚ تہِ چھِنہ عرضی۔ سبحان اللہ۔ مےٚ تہِ چھِنہ عرضی۔ سۄ گژھِ ہا نہٕ مےٚ کُنے جایہِ، بہٕ گوٚژھُس جنتس منٛز، جنتن منٛز روزُن۔ تتٮ۪ن تہِ گژھِ ہا نہٕ مےٚ سۄ عرضی قبوٗلٕے۔ مےٚ چھِ پتہ اگر سۄ عرضی مےٚ قبوٗل گژھِ، سۄ گژھِ مےٚ نیرن۔ سبحان اللہ۔ دپان، کرکھ نا سٲنۍ عرضی تہِ قبوٗل؟ کرکھ نا سٲنۍ عرضی تہِ قبوٗل؟ یا وٕچھِو میانیو عزیزو، أسۍ حض چھِ امت واحدہ۔ أسۍ حض چھِ بہتر سے خیر امت اخرجت للناس۔ لُکو منٛز ژٲرمٕژ بہتر سے بہتر امت ربن۔ أسۍ امت محمدی۔ مگر اَسہِ نا پَتہٕے اَسہِ کُس مقام۔ اَسہِ نا پَتہٕے اَسہِ کُس مقام ربن دیُتمُت بوسیلہ محمد عربی۔ نبیَن تہِ لوٚگ قیامتُک دۄہ کٕہٕنٛدِ خٲطرٕ؟ آج اَمہِ معراج کہِ دۄہ کٕہٕنٛدِ خٲطرٕ؟ سانے خٲطرٕ، سانے خٲطرٕ۔ پننہِ خٲطرٕ لوٚگُن نہٕ، سانہِ دوٚپُن، گُنہگار اُمتس کیٛاہ بنہِ؟ مگر وۄنۍ چھُ براق، براقس دوٚپُکھ، ژےٚ کیٛاہ چھُے؟ دوٚپنس، مےٚ چھِ عرضی۔ دوٚپنس، کیٛاہ؟ دوٚپنس، وُنۍ، اے جبریٖل، وُنۍ دوٚپُتھ ژےٚ نبیَس۔ رۄب چھُے دپان، ژٕ نہ حض کرکھ نہٕ بہٕ خٲل کینٛہہ۔ اور بیٚیہِ چھُم بوٗزمُت، ییٚلہِ قیامتُک دۄہ رۄبس آسہِ یہِ اُمت۔ امت محمد، تِمن اعزاز دیُن۔ یِم نہٕ اتھ پُلِ صراطس تٔرِتھ ہٮ۪کن، یِمن عمل کم آسہِ۔ رۄب کرِ یِہنٛدِ سوٲرۍ ہُنٛد انتظام۔ یِمن امہِ محشر کہِ میدان جہنم کہِ اکہِ بٹھِ پٮ۪ٹھ تارِ بیٚکِس بٔٹھِس، تارٮ۪کھ جنتس۔ اچھا، مگر سۄ سوٲرۍ گٔژھٕس بٕے آسٕنۍ۔ سۄ سوٲرۍ تہِ گٔژھٕس۔ اللہ۔ أسۍ کٔمِس ٹۄٹھۍ نبی سٕنٛز اُمت؟ أسۍ کۭژاہ بہتر اُمت؟ نبی تہِ منٛگان اُمت تہِ۔ کَمہِ دۄہ؟ معراج رٲژ۔ بُراق تہِ منٛگان سونُے۔ کیٛازِ؟ چانہِ تہٕ میانہِ موٗجوٗب؟ نہ، نہ، نبی سٕنٛدِ موٗجوٗب۔ کیٛازِ أسۍ کٕہٕنٛز اُمت چھِ؟ مگر اَسہِ نہٕ پتہٕے، أسۍ ہے لڑایہِ ژھٕنان۔ أسۍ ہے دَپان نبیَس اوس نہٕ علمٕے، استغفراللہ۔ أسۍ ہے دَپان نبی سُنٛد میٖلاد چھُ گۄناہ مناوُن۔ أسۍ ہے دَپان شب معراج کَتہِ مناوو؟ ہاں؟ أسی گٔے، أسی چھا عمر فٲیدٕ؟ أسی چھا حق لگان نبی صٲب؟ أسۍ ہا گٔژھۍ نبی صٲبُن نام پاک بوزُن، أسۍ ہا گٔژھۍ جان کرٕنۍ فدا۔ أسۍ ہا گٔژھۍ پان مارٕنۍ۔ کیٛازِ؟ یہِ کیٛاہ چھا رۄبن دیُتمُت؟ کٕہٕنٛدِ وسیٖلہٕ دیُتمُت؟ نبی سٕنٛدے وسیٖلہٕ۔ اَسہِ کیٛاہ پنُن؟ اَسہِ کُس سُنٛد میلیو یوٗتاہ؟ کٲنٛسے نہٕ۔ أکِس نبی سٕنٛدِ۔ بیٚیہِ گژھِ ہا نبی صٲبَس پٮ۪ٹھ لڑٲے ٲس لاگٕنۍ۔ بیٚیہِ گژھِ ہا نبی صٲبٕنۍ شان ٲسۍ دۄہ کھۄتہٕ دۄہ گٹھاوٕنۍ، استغفراللہ۔ أسۍ ہا گٔژھۍ دِل دُکُن وارٕ، بیٚیہِ گژھِ اَسہِ صرف اَکُے ناو زیٚوِ پتہٕ آسُن، صرف محمد، محمد، محمد۔ محمد بے کسن ہُنٛد کس محمد۔ محمد بے کسن ہُنٛد کس محمد۔ دِلُک آرام، روحُک رس محمد۔ امہِ ورٲے بس۔ اگر نجات چھے کُنہِ وقت، رٹھ یِہوٚے وقت۔ بس محمد، بس محمد، بس محمد۔ اگر ییٚتہِ چھُے ژےٚ کامیاب گژھُن، تیٚلہِ تہِ چھُے محمد نبی سٕنٛز وَتھ رَٹٕنۍ۔ اگر قبرِ منٛز چھُے کامیاب، تیٚلہِ تہِ چھُے نامے محمد چھُے دَپان کامیٲبی۔ اگر محشر کِس میدانس منٛز چھُے کامیاب گژھُن، تَتہِ تہِ کرنایی کامیاب، تَتہِ تہِ کری کامیاب رب العالمین بوسیلہ محمد۔ تاکہ یوٗتاہ چھُے آمُت، بس أمی کَرٕ بہٕ کنکلوٗڈ۔ یوٗتاہ چھُے آمُت، فرموو رسول اللہ صلی اللہ علیہ وسلم، ژٕ پتہٕ ضعیف حدیث مان تہِ کیٛاہ مان تہِ۔ مگر ییٚتہِ بہٕ نبی سُنٛد ناو بوزٕ، یتھ حدیث منٛز نبی سُنٛد تعریف بوزٕ، ییٚتٮ۪ن بہٕ نبی سُنٛد تعریف بوزٕ، ییٚتٮ۪ن بہٕ نبی سُنٛد مقام بوزٕ، اتٮ۪ن چھُسے نہٕ بہٕ ضعیف تہٕ صحیح وٕچھان، اتٮ۪ن چھُ بس ہر کانٛہہ حدیث صحیح۔ کیٛازِ یہِ چھُ نبی سُنٛد مقام، اتٮ۪ن کیٛاہ لاگہٕ بہٕ ضعیف تہٕ صحیح ژارُن؟ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، ارادٕ کر، اے بے اولادو، یِمن نہٕ اولاد آسہِ، یِم اولاد آسہِ تِم پریشان۔ حدیث چھُ فرماوان پانے محمد رسول اللہ، ییٚمِس نہٕ کُنہِ اولاد آسہِ، یُس پیٖرن، فقیٖرن، ڈاکٹرن، طبیٖبن پھیرِ مگر اولاد بنٮ۪س نہٕ کِہیٖنۍ۔ یہِ ڈِکلیئر گژھِ کہِ اولاد بنہِ نہٕ وٲلِس کِہیٖنۍ۔ مگر نبی سُنٛد فرماوان چھُ، ژٕ کر میٲنِس دربارس کُن رجوع۔ کیٛاہ چھُے ونان؟ سٲنِس دربارس کُن کر رجوع، نبی سٕنٛدِس دربارس کُن کر رجوع۔ وعدٕ کر، دپ رۄبا، مےٚ کر اولاد عطا، مےٚ کر اولاد عطا۔ اور اگر نہٕ ژٕ اولاد کرکھ عطا، یا تھاوس ناو احمد، یا تھاوس ناو محمد۔ فرماو، ییٚلہِ ژٕ ارادے یوت کرکھ، وعدٕ اقرارے یوت کرکھ، رۄب کری ژےٚ اولاد عطا۔ ببرکت نامِ پاک محمد صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ کینٛہہ۔ فرموو، بیٛاکھ کرامت گٔے محمد۔ فرموو، ییٚمِس ناوس منٛز آسہِ یِوان احمد، یہِ آسہِ یِوان محمد۔ یا یِنس احمد، نتہٕ یِیَس محمد۔ قسم بخدا، سُہ ما بچہِ نہٕ جہنمس۔ نجات تہِ چھے کُنی وَتھ، یِہوٚے وَتھ۔ بس محمد، بس محمد، بس محمد۔ بہرحال میانیو عزیزو، اتھ چھُ واقعہ معراجس پٮ۪ٹھ۔ وُنہِ کوٚر مےٚ زٕے واقعہ۔ وُنہِ کوٚر سٹارٹٕے۔ اتھ منٛز چھُ سنیل۔ اتھ منٛز چھُ وُسعت۔ چھُ فلسفہ معراج۔ اتھ لگن شبن ہٕنٛز شب۔ اتھ لگن رٲژن ہٕنٛز رٲژ۔ تیٚلہِ تہِ ہٮ۪کو نہٕ یہِ واقعہ معراج اختتامس واتنٲوِتھ۔ اتھ منٛز چھُ وُسعت۔ تِکیٛازِ یہِ چھُ رفعت تہٕ بلندی، یہِ چھُ مقام تہٕ مرتبہ رسول اللہ صلی اللہ تعالیٰ علیہ وعلیٰ آلہ وصحبہ۔ صلی اللہ علیہ، اللهم در قیامت دپان تمام نبی، کوٚت ثنا گوٚو محمد عربی۔ اللہ صلی۔ تورٕ اَدٕ حق یِہوٚے ندا، زیرِ عرش رسول۔ رب از کر سانٮ۪ن گۄنہن عفو۔ رب از کر سانٮ۪ن تمام گۄنہن عفو۔ از اوٚنمُت یہِ شب معراج وسیلہٕ۔ رب از کر سٲنِس نارس گُلزار۔ از کر ییٚمہِ جماعت کِس نارس گُلزار۔ رب از کر سانٮ۪ن عرضین دستخط۔ رب از یۄس یہِ حاجت آسہِ کر تہِ روا۔ ربا یُس یتھ غمس منٛز مبتلا سُہ کرُن تمہِ غم منٛز آزاد۔ یُس یتھ تکلیفس منٛز مبتلا سُہ کرُن تمہِ تکلیف منٛز آزاد۔ کورِ مالٮ۪ن کر پردٕ پوشی، کورِ مالٮ۪ن کر بخت بیدار۔ ربا یِم کورِ ماجہِ دٲرِتھ پیاران۔ یا اللہ تِہنٛدِ نکاحُک کر بندوبست۔ ربا تِہنٛدٮ۪ن والدینن کر سورُے سامان عطا۔ یا اللہ تِمن کر وقتی، یا اللہ اَسہِ کر وقتی پیری دستگیری۔ ربا از کر سٲنِس نارس گُلزار۔ سانٮ۪ن والدینن کر وقتی پیری دستگیری۔ ربا کورِ مالٮ۪ن کر پردٕ پوشی۔ عیال بارن کر پنٕنۍ یٲری۔ مسکیٖنن تہٕ لاچارن کر پنٕنۍ دستگیری۔ ربا یِم بے اولاد تِمن سوز نیک اولاد۔ ربا کۭتیاہ چھِ بے اولاد، اولاد چھِ پریشان۔ ربا سوزُکھ نیک اولاد۔ یا اللہ سوزُکھ نیک اولاد۔ یِمن چھِ اولاد کٔرِتھ عطا تِمن ہاو بہار۔ یا اللہ سا پننہِ عیالُک بہار۔ ربا بیٚیہِ کر سارنٕے امواتن مغفرت، حاضر امواتن مغفرت۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ۔ ہاں، بیٚیہِ چھِ اَسہِ نیاز آمُت، أکۍ دِتۍ 200 رۄپیہِ، بیٚیہِ دیُت 110۔ ربا۔